السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، سُہ ٹرینڈنگ جوک آسِوٕ تۄہہِ آز بوٗزمُتٕے، یہ 250 والا ہلدی کا پیکٹ کتنے کا ہے جی؟ سُہ چھُ ییٚتہِ تھَس فِٹ گژھان، کیٛازِ ییٚتہِ چھُنہٕ 250 ہُنٛد لیٚدرِ لِفاف 250، ییٚتہِ چھُ یہِ واریاہ کم ریٹس۔ دوستو، یہِ چھُس بہٕ انٹروڈیوس کران تۄہہِ برونٛٹھ کَنہِ پنُن برینڈ الفا سپایسز۔ یہِ چھُ مےٚ پانہٕ کمپنی کھوٗجمٕژ، یہِ چھُ 100% نیچرل، مطلب کانٛہہ چھُنہ سُہ وَنان أچھن برونٛٹھ کَنہِ، ہا، یہِ چھُ مےٚ أچھن برونٛٹھ کَنہِ، تِتھَے کٔنۍ چھُ یہِ أچھن برونٛٹھ کَنہِ، مطلب غرض کہِ یہِ چھُس بہٕ تارناوان تہِ پننٮ۪نٕے أچھن برونٛٹھ کَنہِ، یہِ گرایِنٛڈ مطلب پِشناوان تہِ پننٮ۪نٕے أچھن برونٛٹھ کَنہِ تہٕ پیکِنٛگ تہِ پننٮ۪نٕے أچھن برونٛٹھ کَنہِ کہِ پانے۔ تہٕ یہِ چھُس بہٕ انٹروڈیوس کران تۄہہِ برونٛٹھ کَنہِ۔ وۄنۍ آسہِ مطلب، مےٚ دوٚپ لُکن کر واریاہ پرموشن، وۄنۍ کرو آز پانس پرموشن۔ لُکن ہٕنٛزن پرموشنن پٮ۪ٹھ کوٚروٕ واریاہ سپورٹ، وۄنۍ چھےٚ پانٕنۍ تۄہی پاے کیٛاہ کٔرِو۔ تہٕ کتھ چھِ یِتھ کٔنۍ، یہِ چھُ اَسہِ برینڈ کران لانچ، یہِ چھُ وٕنکیٚن ایویلیبل اَسہِ مطلب شانگسس منٛز۔ شانگس، اگر تُہۍ وِزِٹ ہیٚکِو کٔرِتھ تہٕ وِزِٹ یُس کرِ تہٕ تٔمِس میلہِ ڈسکاؤنٹ۔ تہٕ باقٕے بۄنہٕ کَنہِ چھُ فون نمبر دِتھ، کٲنٛسہِ آسہِ آرڈر وارڈر کرُن، مطلب، مگر اننت ناگس منٛز چھُنہٕ تیوٗت، مےٚ چھِ سایکلس پٮ۪ٹھ وٕنہِ حالہ فی الحال گژھُن نا، نیرُن مارکیٹس، تہٕ پتہٕ کتہِ ہٮ۪کہٕ بہٕ سایکلس پٮ۪ٹھ، وۄنۍ زن کرِ کٲنٛسہِ سوپرٕکۍ، بڈگامِکۍ آرڈر، مےٚ چھُ سایکلس پٮ۪ٹھ، مےٚ لگن 400 ؤری توٚتامَتھ تہٕ چلیو برینڈ۔ تہٕ یہِ میلہِ اننت ناگس منٛز، یِم تہِ چھِ، یِم کلوز چھِ اَسہِ، تِمن ہٮ۪کو أسۍ مطلب سوٗزِتھ تہِ، دُکاندارن وُکاندارن، ہول سیلر، ڈسٹربیوٹر یِم تہِ چھِ۔ باقٕے یِم زن دوٗرِکۍ چھِ، تِم ہیٚکن وِزِٹ کٔرِتھ، تِمن میلہِ سپیشل ڈسکاؤنٹ تہٕ بیٚیہِ میلہِ تِمن یزتھ، بیٚیہِ بتہٕ ترٲم اکھ اکھ۔ تہٕ یہِ چھُس بہٕ پنُن برینڈ کران لانچ، الفا سپایسز۔ یہِ تھٲیزیو وۄنۍ دٮ۪ماغس منٛز، یہِ گژھِ پگہہِ پٮ۪ٹھ آسُن سارنٕے زبٲنۍ پٮ۪ٹھ، الفا سپایسز۔ یہِ چھُ واریاہ مُنٲسِب ریٹس تہٕ بیٚیہِ چھُ، مےٚ ووٚن تۄہہِ گۄڈَے، آرجِنل۔ ییٚلہِ تُہۍ اَکہِ لَٹہِ کھیٚیِو، دُبارٕ مٲنِو نہٕ تُہۍ اَمہِ وَرٲے کِہیٖنۍ کھیوٚن، کیٛازِ یہِ چھُ مےٚ پانہٕ کوٚرمُت۔ باقٕے دِیِو اِجازت، مگر یہِ تھٲیزیو وۄنۍ یاد، کیٛازِ یہِ چھُ بٲے کوٚرمُت گۄڈٕنِکہِ لَٹہِ کینٛہہ کٲم سٹارٹ، بٲیِس کٔرۍزیو سپورٹ۔